وٲے، یہِ کیٛاہ آے وۄنۍ ہُم نایہِ وٲلۍ؟ او وٲے۔ تو چھُنہ ناوٕے پلٹیمٕژ شاید، یۄس ہوٚتٮ۪ن ٲس ناو۔ او واے۔ رۄبا رحم کر سا۔ نہ، ہُکہِ آے نا ہُم نایہِ وٲلۍ وۄنۍ، مگر یِمن لگہِ نا ٹایم۔ استغفر اللہ، استغفر اللہ، استغفر اللہ۔ ہُم زٕ بچن، ہُکہِ ہُم زٕ بچٲرۍ۔ آ۔ کیٛاہ یہِ گٔے کہِ یہِ اکھ لیڈیٖز تو وٲے۔ تو وٲے۔ أکی یہِ اکھ لیڈیٖز یۄس ییٚتٮ۪ن چھِ۔ تو کیٛاہ ژھانٛٹھ وایان؟ ییٚمِس چھِ بچنٕکۍ چانسز، یہِ چھِ کتھ تام پٮ۪ٹھ بِچٲرۍ یہِ اکھ۔ نیٚنٛدٕر پیٚمٕژ میٛانہِ خۄدایا، بَلایا لَگے۔ یا بَلایا لَگے میٛانہِ خۄدایو۔ بَلایا لَگے میٛانہِ خۄدایو۔ آ میٛانہِ خۄدایو۔ یا میٛانہِ دستگیٖرا۔ پنٕنۍ دستگیٖری کر تماز میٛانہِ نبیا۔ اتھ منٛز کم وجوہات گٔے، اسہِ چھُ سارنٕے گۄڈٕ ییٚتٮ۪ن بوزُن، کینٛہہ 2-3 منٹ لگن، یوٗت کال باقٕے یِم اسہِ رشتہٕ چھِ، یِم بچہِ۔ الله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كل نفس ذائقة الموت. وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ۔ اور سارنٕے چھِ مُصیٖبت گٔے، اور سارنٕے محلہٕ والٮ۪ن چھِ مُصیٖبت۔ سارنٕے چھِ صبرٕچ۔ یُس آبس منٛز غرق گٔژھِتھ مُصیٖبت، یہِ چھُ واریاہ بوٚڑ غم، مگر اتھ چھُ تیوٗتُے بوٚڑ کلیجہٕ، تیوٗتُے زیادٕ صبرٕچ ضروٗرت، تِکیازِ رۄبِ کائناتن، رۄب کٔرِن کروٹھ کروٹھ سٲرنٕے جنت۔ لۄکٕٹۍ جگر گوشہٕ، مدثر، خالد، باقی باقی یِہنٛدٮ۪ن گرِکٮ۪ن، یِہنٛدٮ۪ن خاندانن آسہٕ یِمن نِش واریاہ اُمید، مگر پاک پروردگار، ژےٚ آیی پانے یِہٕنٛز ضیافت پسند۔ رۄبا، یِہٕنٛز ضیافت، یِہٕنٛز میزبٲنی کر بہتر۔ یِہٕنٛز میزبٲنی سختی نِش بچاو۔ رۄبا، یِہُنٛد اپور تھاو۔ تعزیت یِتھ کٔنۍ فرموو، احادیثن منٛز آو، سُہ چھُ 3 دۄہن انشاءاللہ۔ تہٕ أسۍ کرو کوٗشِش اور أسۍ کرو تلقیٖن، أسۍ کرو اپیٖل کہِ سُنتہِ مُطابق پزِ تعزیت ادا کرٕنۍ۔ تہٕ اللہ تعالیٰ کٔرِن سون دیٖن، سون دُنیا بہتر، اور اَسہِ کٔرِن اللہ تعالیٰ پرٛٮ۪تھ خٲرس اُمیدوار، پرٛٮ۪تھ شرٕ نِش تھٲیِو رب العالمین محفوظ۔ کٔرِو صف، أسۍ پرو جنازٕ انشاءاللہ۔ اکبر۔ الحمد لله رب العالمين. الرحمن إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل. الله أكبر. اللهم اغفر لنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. رب شفع لوالديهم. اللهم اجعلهم شافعا لوالديهم واجعلهم رحمة على الحوض. الله ورحمة الله. السلام. السلام عليكم ورحمة الله. وقولك الحق، ادعوني أستجب لكم. اللهم فها نحن ندعو أنهم كانوا يشهدون أن لا إله إلا الله وأن محمدا عبده ورسوله. اللهم إن كانوا محسنين فزد في إحسانهم، وإن